اکھ قٲفلہٕ آو در خدمت عبداللہ ابن مسعود رضی اللہ تعالیٰ، کیازِ یہِ اوس وقتُک امام، یہِ اوس وقتُک محدث، یہِ اوس وقتُک فقہی، یہِ اوس وقتُک مجتہد۔ یِم ساری القاب ٲسۍ کٔمِس؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ علاقُک مسلہٕ ہٮ۪تھ، مسلہٕ بوٗزِو واریاہ۔ دوٚپس، سانہِ برادری منٛز گوٚو مسلہٕ۔ اسہِ کریاو پتہٕ رجوع علاقہٕ کٮ۪ن علماہن کُن، مگر تتہِ درٛاو نہٕ کٲنٛسہِ۔ وۄنۍ دوٚپُکھ، وٕنکٮ۪س چھُ محدث، وٕنکٮ۪س چھُ زانن وول، سُہ گوٚو عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ مسلہٕ کیٛاہ چھُ؟ نکاح گوٚو سٲنِس علاقس منٛز۔ ایجاب قبول کوٚرُکھ، رۄخصتی ٲس وُنہِ گژھنَے، مگر حقہِ مہر گنٛڈُن گوٚو مشربٕے، امامس تہِ تہٕ سارنٕے، کورِ مالٮ۪ن تہِ تہٕ گوٚبُر مالٮ۪ن تہِ۔ مہرا وہرا کوٚرُکھ نہٕ مقرر، نکاح گوٚو، مگر حقہِ مہر گنٛڈُن گوٚو مشربٕے۔ وۄنۍ اوس سہل، اگر زندٕ آسہِ ہن، بیٚیہِ سۄمبراوہوکھ، مگر مرد گُزریو رۄخصتی برونٛٹھٕے۔ مرد گُزریو، وُنہِ اوس رۄخصتی گژھنَے۔ أسۍ کٔرۍ أمۍ مسلن پریشان، أسۍ گٔے تمام عٲلمن نِش، مگر مسلس چھُنہٕ جوابا میلان۔ وۄنۍ آیہِ أسۍ تھٔکِتھ تۄہہِ نِش۔ أسۍ چھِ ونان، تُہی ؤنِو وۄنۍ مسلس جواب۔ عبداللہ ابن مسعود رضی اللہ عنہ چھُکھ ونان، یہِ علاقٲیی مولویو دیُتوٕ جواب، تی چھُ میون جواب، لا ادری۔ عبداللہ ابن مسعود چھُکھ ونان، بیٚیہِ کٲنٛسہِ عٲلمس کُن کٔرِو رجوع۔ گٔے۔ رٮ۪تھ گُزریو۔ کوٗتاہ گُزریو؟ ریٚتۍ آیہِ یِم واپس۔ دوٚپیس، اسہِ ونیاو سارنٕے، مگر مسلس چھُنہٕ جواب میلان۔ لگا عبداللہ ابن مسعودس رضی اللہ تعالیٰ، فرمونکھ، وۄنۍ ییٚلہِ تُہۍ پریشان چھِو، ؤنِو۔ انی اقول بالرأی فإن كان صوابا فمن الله۔ وۄنۍ کر بہٕ اجتہاد، وۄنۍ کر بہٕ پننہِ علمُک اجتہاد۔ اگر صحیح گوٚو تہٕ تیٚلہِ چھُ رب سٕنٛدِ طرفہٕ، اگر غلط گوٚو، رب تہِ بری، رسول تہِ بری صلی اللہ علیہ وسلم۔ شخص اوس جب رچھن وول۔ ناو اوسُس عبداللہ۔ اکھ گوٚو عبداللہ ابن عباس، ییٚمِس تہِ اوس ناو، مگر اوسُس عبداللہ ابن مسعود۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ بیٚیہِ پاو یاد۔ یِم نٔے نٔے یِوان، تِمن گژھِ۔ 500 صحابہٕ صٲبن اوس قریباً ناو عبداللہ۔ کٔژن ہتن؟ یاد تھٲیزیو۔ 500 منٛز ٲسۍ پانٛژھ مشہوٗر۔ 500 منٛز ٲسۍ پانٛژھ۔ اکھ گوٚو عبداللہ ابن عباس۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہما۔ بیٚیہِ گوٚو عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ بیٚیہِ گوٚو عبداللہ ابن عمر رضی اللہ تعالیٰ۔ بیٚیہِ گوٚو عبداللہ بن عمرو ابن العاص رضی اللہ تعالیٰ عنہ۔ بیٚیہِ گوٚو عبداللہ ابن رواحہ۔ یہِ گوٚو نعت خوان۔ یہِ گوٚو نعت خوان میٲنِس دِل کِس قرارس، میٲنِس چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ۔ یِمو پانٛژو منٛز بوٗزِو تُہۍ أکۍ سُنٛد، بوٗزِو دوٚیمہِ سُنٛد، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ ابو داؤد کہِ حوالہٕ، ترمذی، نسائی، ابن ماجہ، مسند احمد کہِ حوالہٕ۔ ابو داؤدن اوٚنمُت دۄیہِ لٹہِ 2114 تہٕ 2116 نمبر، ترمذیَن اوٚنمُت 1145 نمبر، نسائیَن اوٚنمُت 3356، ابن ماجہن اوٚنمُت 1891، مسند احمدن اوٚنمُت 18464 نمبرس پٮ۪ٹھ۔ اکھ قٲفلہٕ آو در خدمت عبداللہ ابن مسعود رضی اللہ تعالیٰ، کیازِ یہِ اوس وقتُک امام، یہِ اوس وقتُک محدث، یہِ اوس وقتُک فقہی، یہِ اوس وقتُک مجتہد۔ یِم ساری القاب ٲسۍ کٔمِس؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ علاقُک مسلہٕ ہٮ۪تھ، مسلہٕ بوٗزِو واریاہ۔ دوٚپس، سانہِ برادری منٛز گوٚو مسلہٕ۔ اسہِ کریاو پتہٕ رجوع علاقہٕ کٮ۪ن علماہن کُن، مگر تتہِ درٛاو نہٕ کٲنٛسہِ۔ وۄنۍ دوٚپُکھ، وٕنکٮ۪س چھُ محدث، وٕنکٮ۪س چھُ زانن وول، سُہ گوٚو عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ مسلہٕ کیٛاہ چھُ؟ نکاح گوٚو سٲنِس علاقس منٛز۔ ایجاب قبول کوٚرُکھ، رۄخصتی ٲس وُنہِ گژھنَے، مگر حقہِ مہر گنٛڈُن گوٚو مشربٕے، امامس تہِ تہٕ سارنٕے، کورِ مالٮ۪ن تہِ تہٕ گوٚبُر مالٮ۪ن تہِ۔ مہرا وہرا کوٚرُکھ نہٕ مقرر، نکاح گوٚو، مگر حقہِ مہر گنٛڈُن گوٚو مشربٕے۔ وۄنۍ اوس سہل، اگر زندٕ آسہِ ہن، بیٚیہِ سۄمبراوہوکھ، مگر مرد گُزریو رۄخصتی برونٛٹھٕے۔ مرد گُزریو، وُنہِ اوس رۄخصتی گژھنَے۔ أسۍ کٔرۍ أمۍ مسلن پریشان، أسۍ گٔے تمام عٲلمن نِش، مگر مسلس چھُنہٕ جوابا میلان۔ وۄنۍ آیہِ أسۍ تھٔکِتھ تۄہہِ نِش۔ أسۍ چھِ ونان، تُہی ؤنِو وۄنۍ مسلس جواب۔ عبداللہ ابن مسعود رضی اللہ عنہ چھُکھ ونان، یہِ علاقٲیی مولویو دیُتوٕ جواب، تی چھُ میون جواب، لا ادری۔ مےٚ تہِ چھُنہٕ مسلہٕ جواب پتہ۔ مےٚ تہِ چھُنہٕ مسلہٕ جواب پتہ۔ ہیٚکیٛاہ ٲسِتھ؟ چھُ عبداللہ ابن مسعود ونان۔ سٲری پٔرِو رضی اللہ۔ یہِ تہِ گوٚو یتھ اُمتس کھۄچر بِگاڑ۔ ییٚتہِ چھِ تِم تہِ دِوان مسلس جواب، یِمن نہٕ علمُک مُشُک تہِ چھُ۔ یہِ کُس چھُ ونان مےٚ چھُنہٕ مسلہٕ جوابٕے پتہ؟ وارٕ کٔرِو سا غور۔ ییٚلہِ تُہۍ بخاری کتاب الفضائل پٔرِو، کتاب المناقب پٔرِو، مسلمٕچ تہِ، تتہِ چھُ ہٲیِتھ، خذوا القرآن من أربعة۔ میانہِ اُمتس، میانہِ اُمتس، میانِس اُمتس اندر چھُ ژور شخص تِم، یِمن نِش میانہِ انتقال پتہٕ، مرنہٕ پتہٕ ہیٚزیو تُہۍ قرآن۔ کٔژن نِش؟ ژورن نِش۔ ژورن منٛز چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھ من ابن مسعود رضی اللہ تعالیٰ عنہ۔ قرآن مجید ہیٚزیو عبداللہ ابن مسعودس نِش۔ بیٚیہِ ترٛےٚ تہِ ونہو بہٕ۔ دوٚیِم گوٚو معاذ ابن جبل رضی اللہ عنہ، ترٛیٚیِم گوٚو ابی بن کعب رضی اللہ تعالیٰ عنہ، ژوٗرِم گوٚو سالم مولا حذیفہ رضی اللہ تعالیٰ۔ یِمن ژورن نِش ہیٚزیو قرآن۔ یُتُے اوت نہٕ کینٛہہ۔ مسند احمد کہِ حوالہٕ، من احب ان یقرأ القرآن غزا کما انزل فلیقرأہ علی قراءۃ ابن مسعود۔ یُس میانہِ اُمت منٛز یژھان بہٕ پرٕ تِتھے پٲٹھۍ قرآن پاک، تٔتھۍ لہجس منٛز قرآن پاک، تٔتھۍ آوازِ منٛز قرآن پاک، یتھ لہجس منٛز قرآن پاک نٲزِل کوٚر پروردگارن، تیٚلہِ چھُ دِوان مشورٕ محمد رسول اللہ صلی اللہ علیہ۔ تیٚلہِ پٔرۍزیو قرآن تٔتھۍ لہجس پٮ۪ٹھ یتھ پٮ۪ٹھ پران اوسوٕ عبداللہ ابن مسعود۔ یہِ چھُ قرآن پران تِتھے پٲٹھۍ تٔتھۍ لہجس منٛز یتھ لہجس منٛز نٲزِل کوٚر ذاتِ پاکہِ حضرت اللہ۔ مگر یہِ چھُ ونان علاقہٕ کٮ۪ن مسلمانن، لا ادری، مےٚ چھَنہٕ مسلہٕ جواب پتہ۔ ییٚتہِ چھِ مےٚ ہی چٲڑۍ تہِ دِوان مسلس جواب۔ ییٚتہِ چھِ مےٚ ہی طالب علم تہِ دِوان مسلس جواب۔ بوٗزِو، پٔتمہِ جمعہ تہِ ووٚن مےٚ تٔمۍ سُنٛد، یَتھ جمعس تہِ بوٗزِو اکھ واقعہ۔ امام مالک رحمت اللہ علیہ، ژورو امامو منٛز اکھ امام، ییٚمِس تٔتھۍ جایہِ امامت کرنٕچ سعادت، یتھ جایہِ امامت کٔر محمد رسول اللہ صلی اللہ علیہ۔ گوٚبرو یاد ٲسِو، ییٚمۍ تٔتھۍ جایہِ امامت کٔر، ییٚتہِ ٲس امامت کٔمۍ چھِ کٔرمٕژ؟ نبی رحمت صلی اللہ علیہ وسلم، یُس تیوٗتاہ بوٚڑ عٲلِم۔ ترمذی ابواب العلم کہِ حوالہٕ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، یوشک ان یضرب الناس اکباد الابل، عن قریب لٔگِو تُہۍ لُکھ اوٗنٹن پٮ۪ٹھ سوار۔ کمن پٮ۪ٹھ؟ يطلبون العلم فلا يجدون أحدا أعلم من عالم المدينة۔ تِم آسن علمہٕ کِس تلاشس منٛز، تِم آسن شاگرد طلبہ، تِمن آسہِ شوق أسۍ پرو علم، مگر أسۍ چھِکھ ونان تِمن میلہِ نہٕ کٕہٕنۍ بوٚڑ تیوٗتاہ عٲلم، یوٗتاہ میلٮ۪کھ مدینہ منورُک عٲلم۔ کتیُک؟ مدینہ۔ کٔرِو تُہۍ لیٚکہٕ، کٕہٕنۍ پرواے چھُنہٕ۔ کٔرِو تُہۍ حسد دۄہس راتس، غلطی گٔے تِمن تہِ، کران چھِ تِم تہِ، مگر تمہِ پتہٕ تہِ مہٕ کٔڑِو لیٚکہٕ ویٚکہٕ۔ توتہِ چھُ وُنہِ تتہِ پوٚت تھوڑا خیر موجود۔ یہِ ہا گژھِ ہا، یہِ ہا چھِ پیشن گویی کٔرمٕژ رسول اللہ۔ مگر مہ کٔرِو پنٕنۍ زبان گندٕ، کٲنٛسہِ مسلمانس متعلق مہ کٔرِو زبان درٲزی، مہ کٔرِو۔ وُنہِ چھُ تِمن خیر موجود۔ ہدایت منٛگِو، ہدایت منٛگِو۔ کرٹیسزم مہ کٔرِو واٹس ایپس پٮ۪ٹھ، کرٹیسزم مہ کٔرِو فیس بُکس پٮ۪ٹھ، انسٹاگرامس منٛز۔ لُکھ مہ کٔرِہُکھ أکِس اکھ متعلق بدظنی ہٕنٛدۍ شکار۔ تِم نا روٗدۍ تِم، بہٕ تہِ ہا چھُس مانان۔ ہے، بہٕ نا چھُس تِہُنٛد تنخواہ دار، نہ چھِ جمعیت۔ البتہ یہِ چھُنہٕ شایع۔ پتہٕ اگر پننِس پانس کُن وٕچھو، أسۍ کۭتیاہ چھِ آبس منٛز، تِمن کیٛاہ ہٮ۪کو؟ أسۍ کتھٮ۪ن چھِ؟ تِمن میلہِ نہٕ کٕہٕنۍ بوٚڑ عٲلِم، مگر میلٮ۪کھ مدیٖنس منٛز بوٚڑ عٲلِم، ابن عیینہ، یحییٰ بن موسیٰ رحمۃ اللہ علیہ۔ یِم دۄشوے محدث ونان، امہِ حدیثُک مصداق چھُ امام مالک رحمۃ اللہ علیہ۔ أمِس کٔمۍ ووٚنمُت بوٚڑ عٲلِم؟ محمد رسول اللہ صلی اللہ علیہ۔ قٲفلہٕ چھُ یِوان افریقہ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ افریقہ پٮ۪ٹھ۔ افریقہ پٮ۪ٹھ مدینہ، آز نہٕ، تمہِ ساتہٕ۔ رٮ۪وایتن منٛز چھُ آمُت، اکھ ؤری لوٚگ یِمن مدینہ واتنس۔ کوٗتاہ لوٚگُکھ؟ اکھ ؤری۔ افریقہس منٛز گوٚو مسلمانن کینٛژن مسلن پٮ۪ٹھ اختلاف۔ علماء چھِ لیکھان 40 مسلہٕ ٲسۍ۔ کۭتیاہ؟ یِمو کریاو علاقٲیی عٲلمن کُن رجوع، کٲنٛسے چھُنہٕ نیران تہٕ اتفاق چھُنہٕ گژھان کٲنٛسے پٮ۪ٹھ۔ وۄنۍ کوٚر افریقہ کیو مسلمانو اتفاق۔ مدینس منٛز چھُ بوٚڑ عٲلم امام مالک، سٲری پٔرِو رحمت اللہ۔ یُس سُہ جواب دی، سٲری مانن تی، اختلاف گژھِ ختم۔ اختلاف گژھِ۔ ؤری لوٚگ یِمن مدینہ منورہ واتنس، یِم وٲتۍ مدینہ منورہ۔ امام مالکس نِش کوٚرُکھ زانوٗ تلمذ تہ، پنٕنۍ سوال چھِ ونان۔ یِم چھِ 40 سوال ونان، 36 چھُ ونان امام مالک لا ادری۔ مےٚ چھُنہٕ معلوم۔ کٔژن سوالن؟ 36۔ افریقہٕکۍ مسلمان چھِس ونان، ہتہٕ حظ، أسۍ آیہِ کم تام ؤنِتھ۔ ہتہٕ حظ، أسۍ کیٛاہ ونو تِمن ییٚلہِ أسۍ واپس گژھو؟ أمِس مدیٖنہٕ کِس اِمامس تہِ چھُنہٕ 36 مسلن جواب معلوٗمٕے، أسۍ کیٛاہ ونو؟ امام مالک کیٛاہ چھُکھ ونان؟ امام مالک چھُکھ ونان رحمت اللہ علیہ، اذهبوا فقولوا لهم فإن الإمام لا يعلم۔ گٔژھِو میانہِ طرفہٕ نِیِو لیکھِتھ، دٔپِوکھ، أسۍ گٔیاے اِمامس نِش، مگر اِمام چھُ دپان، مےٚ چھُنہٕ معلوٗم۔ کیازِ مسلس گژھِ نہٕ جواب ادل بدل گژھُن۔ اگر ادل بدل گوٚو جواب، اگر کٲنٛسہِ تتھ پٮ۪ٹھ عمل کٔر، اگر سُہ غلط عملہِ منٛز روٗد، ییٚمۍ جواب دیُت، سُہ چھُ عمرِ گۄناہ گار۔ سُہ چھُ عمرِ گۄناہ گار۔ لہذا مےٚ چھُنہٕ 36 مسلن جواب پتہ۔ عبداللہ ابن مسعود رضی اللہ عنہ، أمِس تہِ یِوان، دَپان چھِس، اَسہِ وَن تہٕ یَتھ مسلس جواب۔ دَپان چھُکھ، مےٚ چھُ جواب پتہ۔ تیٚلہِ کیٛاہ ووٚننکھ؟ فرمونکھ، صلوا هل تجدون فيها أثرا۔ میری بیٹھک سے اٹھ جاؤ، میرے یہاں سے اٹھ جاؤ، کسی اور عالم کے پاس جا، دیکھو اس کے پاس کوئی حدیث نہ ملے۔ میں کہتا ہوں، مجھے کوئی حدیث نہیں ملی، مجھے کوئی آیت نہیں ملی، مجھے کوئی مسئلے کا جواب نہیں ملا۔ میں چاہتا ہوں کہ آپ کسی اور عالم کی طرف رجوع کریں۔ اگر شیر باغس منٛز مےٚ کانٛہہ سوال ترٛایہِ، پتہٕ میلہِ نہٕ مےٚ، دوٚیمہِ جمعہ دیٖوا تُہۍ کھڑا گژھنہٕ؟ یور کیٛازِ چھُنہٕ مانان کانٛہہ یُن؟ دَپان، ییٚتہِ چھُ سخ پَرُن واز۔ کَتہِ؟ شیر باغس اندر۔ ییٚتہِ چھِ زانن وٲلۍ، ییٚتہِ اگر اورٕ یورٕ گژھِ مسلہٕ، ییٚتہِ چھُ ہُہ، ییٚتہِ چھُ یہِ، ییٚتہِ چھُ یہِ۔ مگر مزاج گژھِ نہٕ یہِ آسُن، مزاج گژھِ آسُن ہیٚکہِ نہٕ مولویَس پتہ ٲسِتھ۔ ییٚلہِ نہٕ عبداللہ ابن مسعودس ٲس پتہ رضی اللہ تعالیٰ عنہ، بیٚیِس نِش گٔژھِو، بیٚیِس نِش گٔژھِو۔ مُمکِن چھُ کُنہِ ساتہٕ چھُ لۄکٹِس نِشی آسان مسلس، بٔڑِس نِش ہیٚکہِ نہٕ ٲسِتھ۔ کیٛازِ کٕہٕنۍ ہیٚکہِ نہٕ دعویٰ کٔرِتھ، بہٕ چھُس سورُے علم زانان۔ ائمہ دیٖنو منٛز تہِ کوٚر نہٕ یہِ کٲنٛسہِ دعویٰ، صحابو منٛز کوٚر نہٕ کٲنٛسہِ دعویٰ۔ سورہ کہف یُس پوٚروٕ آز، پٔرِو آز، تتھ منٛز چھُ اکھ واقعہ یہِ تہِ۔ موسیٰ علیہ السلام آو خضر علیہ السلامس تہِ رلاونہٕ امے موٗجوٗب۔ مجمع اوس، اتہِ گوٚو شخص کھڑا۔ کٔمِس گوٚو کھڑا؟ موسیٰ علیہ السلامس۔ فرمونس، "من أعلم الناس؟" لُکو منٛز کُس ساروی کھۄتہٕ زیادٕ زانن وول؟ جواب دیُت صحیح موسیٰ علیہ السلامن۔ مگر رۄبس آو نہٕ یہِ جواب پسند، امہِ موٗجوٗب أمِس اوس ونان رۄب چھُ زانن وول۔ موسیٰ علیہ السلامن دوٚپُس، بٕے چھُس ساروی کھۄتہٕ زیادٕ زانن وول۔ پیغمبرس تھوٚد چھُنہٕ ہٮ۪کان زانن وول ٲسِتھ، جواب چھُنہٕ غلط، مگر رۄب چھُ یژھان پننِس پیغمبرس تہِ عٲجزی تہٕ انکسٲری منٛز وٕچھُن۔ موسیٰ، ییٚلہِ ژےٚ سوال آیاوُے کرنہٕ، أمِس اوس ونُن جواب، زانن وول چھُ ساروی کھۄتہٕ ذاتِ پاکہِ حضرتِ۔ ولہٕ وۄنۍ کرناوتھ بہٕ ملاقات أکِس شخصس سۭتۍ، تٔمِس چھُ ناو خضر علیہ السلام۔ آز چھِ واریاہ سلام کران، السلام علیکم۔ وعلیکم السلام۔ پتہٕ دِوان یتھ نٮ۪ٹھس چِڑ۔ دپان تٔمِس آسہِ نہٕ أڑجی، سُہ گوٚو خضر علیہ السلام۔ کیٛاہ چھُ ہیوٚچھمُت تہٕ کیٛاہ چھُ بوٗزمُت؟ فرمووُکھ، یُس میٲنِس زمانس منٛز زِندٕ، میانہِ 100 وُہٕرۍ بعد آسہِ نہٕ یِمو منٛز کٕہٕنۍ زِندٕ۔ امیُک مطلب گوٚو، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانس تام تہِ اگر خضر علیہ السلام زِندٕ آسہِ ہے، فرمووُکھ، میانہِ 100 وُہٕرۍ بعد آسہِ نہٕ سُہ زِندٕ۔ لہذا مہٕ دِیِو چِڑ وِڑ۔ یہ سب ابو طرار کا کہنا ہے، اس کے پیچھے کوئی دلیل نہیں ہے۔ گژھ أمِس سۭتۍ کر ملاقات۔ بہٕ وَنَے ژےٚ، پرٛٮ۪تھ کٲنٛسہِ عٲلمَس پٮ۪ٹھ چھُ بیٛاکھ زانان۔ 200 صحابن سۭتۍ چھُ کوٚرمُت شخصن ملاقات۔ واقعہ وَنہٕ بہٕ انشاءاللہ۔ ناو چھُس حسن بصری، سٲری پٔرِو رحمت اللہ۔ 200 صحابہ صٲبن نِش أمۍ ہیوٚچھمُت آسہِ، سُہ کوٗتاہ زانان وول آسہِ۔ یہِ گوٚو أکِس علاقس منٛز، یِتھ پٲٹھۍ أسۍ چھِ گژھان وارٕ پٲٹھۍ۔ اَتہِ گٔے لوٗکھ جمع، حسن بصری آو رحمت اللہ علیہ۔ اَتہِ گٔے سوال جوابٕچ مجلس تہِ۔ اَتہِ ووت شخص اکھ، دوٚپنس، اگر نمازِ ہُنٛد وقت ووت، اَتہِ چھُ امام تہٕ مقتدی یوت۔ امام تہٕ مقتدی۔ امام کمٮ۪ن بیٚہہِ، مقتدی کمٮ۪ن بیٚہہِ؟ بظٲہِر چھُ مسلہٕ آسان۔ حسن بصری رحمت اللہ علیہ چھُ سونٛچ دِوان، یہِ چھُ دپان، دٔچھُن طرف چھُ فضیلت سۭتۍ پوٚر، لہذا پزِ امامس بِہُن دٔچھنہِ طرفہٕ۔ مقتدیس کمہِ طرفہٕ؟ مجموعس منٛز چھِ مستورات تہِ موجود۔ اکھ خاتوٗن گٔے کھڑا، تٔمِس اوس ناو سمیہ زیاد۔ سمیہ؟ دوٚپنس، مسلہٕ حض گوٚو یہِ غلط۔ بہٕ چھُس شاگردا عبداللہ ابن عباس۔ مےٚ چھُے پوٚرمُت عبداللہ ابن عباس رضی اللہ تعالیٰ۔ تٔمۍ ووٚنُے مےٚ لۄکچارُک واقعہ۔ رسول اللہ صلی اللہ علیہ وسلم اوس رٲژ ہٕنٛز نماز پران، بہٕ گٔیاس رسول اللہ صلی اللہ علیہ وسلم سُنٛد گرٕ، بہٕ تہِ گوس ہُشیار، تِم ٲسۍ تہجد پران۔ مےٚ دوٚپ، بہٕ تہِ پرٕ آز تہجد با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مےٚ ٲس نہٕ وُنہِ مسلن ہٕنٛز پتہ کینٛہہ۔ بہٕ آیاس تہٕ بیچھاس کمٮ۪ن؟ کھوورِ طرفہٕ۔ کمٮ۪ن؟ رسول اللہ صلی اللہ علیہ وسلم اوٚن نمازِ منٛزٕے پنُن دستِ مبارک، کنس کٔر أمۍ تھپھ، اوٚنہس دٔچھنہِ طرفہٕ۔ کمٮ۪ن اوٚنہس؟ لہذا ییٚلہِ امام تہٕ مقتدی یوت آسہِ، امامس پزِ بِہُن کھوورِ طرفہٕ، مقتدیس پزِ بِہُن دٔچھنہِ طرفہٕ۔ یی چھُ حدیث رسول صلی اللہ علیہ۔ 200 صحابہ صٲبن سۭتۍ ییٚمۍ ملاقات کوٚرمُت، حسن بصری رحمت اللہ علیہ، راوی کرن بیان، فرجع، أمۍ کوٚر رجوع پننہِ مسلہٕ نِش، دوٚپنس، رحم کرنے پروردگار، بہٕ آیاس مسلہٕ ہیٚچھناونہِ، مگر ییٚتہِ چھِ تیٖژاہ مستورات زانن واجنہِ، تِمو ہیٚچھنوو حسن بصری رحمت اللہ۔ از ہیٚچھنایا کانٛہہ امامس کوریو منٛز حظ؟ توے ووٚن نعت خوانن، دوٚپُن، سانہِ کورِ دیٖنہٕ نِش بیزار گٔے، واے تِم اتھ مغربس پتہٕ یار گٔے۔ تِمو ما ہیٚچھی، تِمن گژھِ یِہوٚے فیشنہ ویشنہ آسُن۔ سانہِ کورِ دیٖنہٕ نِش بیزار گٔے، واے تِم اتھ مغربس پتہٕ یار گٔے۔ آیہِ یِم فیشن تِمن لولا بروٗک، شرعٕکٮ۪ن حُکمن دِوان پوزار گٔے۔ نعت پرنٕچ خلوتس منٛز چھکھ نہٕ لے۔ الگ کرِہن تعریف محمد رسول اللہ، مردن تھی نہٕ کینٛہہ۔ نعت پرنٕچ خلوتس منٛز چھکھ نہٕ لے، ننگہٕ ناچن برونٛٹھ کنہِ اظہار گٔے۔ مگر کورٮ۪نٕے پٮ۪ٹھ کوٗت بوٚڑ احسان خالدا، سُے مۄٹھُکھ تۄہہِ ما شُکر گُزار گٔے۔ کورٮ۪نٕے پٮ۪ٹھ کوٗت بوٚڑ احسان خالدا، سُے مۄٹھُکھ تۄہہِ ما شُکر گُزار گٔے۔ عبداللہ ابن مسعود چھُکھ ونان، بیٚیہِ کٲنٛسہِ عٲلمس کُن کٔرِو رجوع۔ گٔے۔ رٮ۪تھ گُزریو۔ کوٗتاہ گُزریو؟ ریٚتۍ آیہِ یِم واپس۔ دوٚپیَس، اَسہِ وَنیٛاو سارنٕے، مگر مسلہٕ چھُنہٕ جواب میلان۔ لگا عبداللہ ابن مسعودس رضی اللہ تعالیٰ۔ فرمونکھ، وۄنۍ ییٚلہِ تُہۍ پریشان چھِو، ؤنِو۔ إني أقول بالرأي فإن كان صوابا فمن الله۔ وۄنۍ کر بہٕ اجتہاد، وۄنۍ کر بہٕ پننہِ علمُک اجتہاد۔ اگر صحیح گوٚو تہٕ تیٚلہِ چھُ رب سٕنٛدِ طرفہٕ، اگر غلط گوٚو، رب تہِ بری، رسول تہِ بری صلی اللہ علیہ وسلم۔ دوٚپنکھ، مسلس بوٗزِو جواب۔ دوٚپنکھ، لها كمهر نسائها لا وقص ولا شطط۔ أمِس خاتوٗنہِ ترِ مہر، وٕچھُن اتھ خاندانس منٛز کیٛاہ چھُ مہرُک رٮ۪واج۔ اتھ خاندانس منٛز کیٛاہ چھُ مستوراتن مہر تھاونُک رٮ۪واج؟ 5000، 10,000، لچھا، أمِس تہِ تھٲیزیو۔ کورِ مول وۄنۍ زیادٕ، گوٚبرٕ مول وۄنۍ کم، مگر نہ چھُ کم تھاوُن۔ خاندانس منٛز چھُنہٕ یِتھ پٲٹھۍ تُہۍ چھِو ونان، اسہِ حظ چھِ خاندانس منٛز سارنٕے کورٮ۪ن تھٲمٕتۍ 30,000، ییٚمِس کورِ تہِ گٔے 30,000، یِمن چھِ تھٲمٕتۍ 40,000، أمِس تہِ گٔے۔ دوٚپُن، أمِس ترِ خاندٲنی رٮ۪واج مُطابق مہر، نمبر 1۔ نمبر 2، ولها الميراث۔ یہِ خاتوٗن چھِ خاندار سٕنٛدِ وراثتٕچ وٲرِث۔ کٔژ گٔے؟ یہِ بنہِ وٲرِث تہِ، مہر تہِ ترٮ۪س۔ وعليها العدة۔ بیٚیہِ چھِ أمِس برابر گُزارٕنۍ 4 رٮ۪تھ تہٕ 10 دۄہ۔ کۭتیاہ چھِس گُزارٕنۍ؟ 4 رٮ۪تھ تہٕ 10 دۄہ۔ دپان مشیت رب، اتھ مجلس منٛز اوس امہِ ساتہٕ بیاکھ صحابی تہِ، قبیلے اشجع، قبیلے امہِ کُے صحابی معقل بن سنان رضی اللہ تعالیٰ، یہِ تہِ اوس امہِ دۄہ اتھ مجلس منٛز موجود۔ أمۍ دوٚپُس، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، برابر دیُتُتھ سُے جواب، یُس مسلس چھُ جواب دیُتمُت محمد رسول اللہ۔ اسہِ تہِ آو أکِس خاتوٗنہِ یِہوٚے مسلہٕ پیش، ناو اوسُس بروہ بنت واشق، بروہ بنت واشق اوسُس ناو۔ أمِس تہِ آو یِہوٚے مسلہٕ پیش۔ اسہِ نیوٗ یہِ مسلہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ کوٗتاہ مہربان پروردگار، ژےٚ دیُتُتھ سُے جواب یُس بروہ بنت واشق سٕنٛدِس مسلس دیُت جواب محمد رسول اللہ صلی اللہ علیہ۔ ففرح عبد الله بن مسعود فرحا شديدا حين وافق قضاؤه قضاء رسول الله۔ کبھی زندگی میں اتنا خوش نہیں ہوا، یوٗتاہ امہِ دۄہ گوٚو خۄش عبداللہ ابن مسعود۔ دوٚپُن، شُکر پننہِ ربس کُن، میون مسلہٕ لڑیو با محمد رسول اللہ صلی اللہ علیہ وسلم، فرفع عبد اللہ یدیہ وکبر، پنٕنۍ اتھٕ تُلِن تھوٚد شُکر گُزٲری اندر۔ امہِ پتہٕ لوٚگ تکبیرات پرنہِ، دوٚپُن، شُکر بنیُن میون مسلہٕ رلیو محمد رسول اللہ صلی اللہ علیہ۔